السلام علیکم بچو جمعز ماس میں بابت مضمون سون چھ کوشر عنوان چھ مذکر تہ مونس مذکر چھ بچو سو اسم یس نر خطر چھ استعمال یوان کرن مونس چھ سو اسم یس ماد خطر استعمال چھ یوان کرن مثال مذکرس من چھ یوان نر گو مطلب مرد چھ سو چھ نر زن گئی سو گئی یہ مطلب مونس یعنی کہ ماد اتھے کین لڑکہ چھ سو چھ نر تہٕ کوٗر یُس چھُ سُہ چھُ مادٕ. یِتھَے کٔنۍ بَچو أسۍ لیکھو آز کیٚنٛہہ مُذکر تہِ مونَس. ووت تہِ سَمٕجھ بَچو مُذکر چھِ یِوان نَرٕ خٲطرٕ اِستعمال کَرنہٕ, مونَس چھِ یِوان مونَس چھُ سُہ اِسم یُس مادٕ خٲطرٕ اِستعمال چھِ یِوان کَرنہٕ. جیسے ییٚتِنَس چھِ مُذکر مونَس. نیٚچوٗ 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 چھُ مُذکر, کوٗر گٔیَس مونَس. دان گوٚو مُذکر, گاو گٔیَس مونَس. دوٚب دوٚبۍ باے, دوٚب گوٚو مُذکر, دوٚبۍ باے گٔیَس مونَس. حٲج حٲج باے, حٲج گوٚو مُذکر, حٲج باے گٔیَس مونَس. بوے بیٚنہِ, ماسوٗ ماس, کۄکُر کۄکٕر, ہُکھُر ہکھٕر, مُقدَم مُقدَم باے. چھُ یعنی کہِ کٲنٛسہِ وَنو یہِ چھُ لٔڑکَس سۭتۍ یی اِستعمال کَرنہٕ, چھُ یعنی کہِ چھُ گوٚو مُذکر, چھِ گٔے مونَس. یِتھَے کٔنۍ مہراز گوٚو مُذکر, مہرِنۍ گٔیَس مونَس. پِتٕر گوٚو مُذکر, پیٚچِنۍ گٔیَس مونَس. پۄپھو گوٚو مُذکر, پۄپھو گوٚو مُذکر, پھۄپھ گٔے مونَس. کرٛال کرٛٲج, برٛور بیٛٲر, پَنجے پَنجے باے, زوٚر زٕر, واتُل واتٕج, سِکھ سِکھیان, وونٛٹ وونٛٹِنۍ, ماسٹر ماسٹر باے. اوتے بَچو سَمٕجھ یِم چھِ مُذکر گوٚو نَر تہٕ مونَس گوٚو مادٕ. یِم لیچھ اَسہِ کیٚنٛہہ نَر تہٕ مادٕ آز بَچو, یعنی کہِ مُذکر تہِ مونَس. بیٚیہِ اَکہِ لَٹہِ وَنہٕ بہٕ تۄہہِ نیٚچوٗ کوٗر, داند چھِ یِوان مادٕ, گاو, دوٚب دوٚبۍ باے, حٲج حٲج باے, بوے بیٚنہِ, ماسوٗ ماس, کۄکُر کۄکٕر, ہُکھُر ہکھٕر, مُقدَم مُقدَم باے. چھُ چھِ مہراز مہرِنۍ, پِتٕر پیٚچِنۍ, پۄپھوٗ پۄپھ, کرٛال کرٛٲج, بیور بیٛٲر, پَنجے پَنجے باے, زوٚر زٔر, واتُل واتٕج, سِکھ سِکھیانۍ, وونٛٹ وونٛٹِنۍ, ماسٹر ماسٹر باے. یہِ اوس بَچو کیٚنٛہہ مُذکر مونَس یِم اَسہِ آز لیکھۍ. اللہ حافظ.